السلام علیکم۔ آز بناوو أسۍ پالک تہٕ کُفتہٕ۔ سرد موسمس منٛز گرم بتس سۭتۍ پالک کُفتہٕ کھٮ۪نُک چھُ الگٕے لطف آسان۔ بناوُن چھُ واریاہ آسان۔ سارنٕے گۄڈٕ نِمو أسۍ مَس، اَتھ منٛز رلاوو أسۍ کینٛہہ مسالہٕ، یعنی کہِ نوٗن حسبِ ذائقہ، لیٚدٕر رَس، تھوڑا سا وۄزُل مرژٕوانٛگن، زیُر رلاوو اکھ چمچہٕ تانٮ۪تھ۔ اَصٕل پٲٹھۍ کٔروُن یہِ تیار مٔنٛڈِس پٮ۪ٹھ یا نیامَس تہِ ہیٚکِو تُہۍ یہِ تیار کٔرِتھ، چاپِنٛگ بورڈَس پٮ۪ٹھ تہِ ہیٚکِو تیار کٔرِتھ تہٕ مِکسَرَس منٛز تہِ۔ اَمہِ پَتہٕ رَلاوو اَتھ منٛز بٔڑ ٲلہٕ چھِ آسان، تَمِکۍ دانہٕ، دانَے یٲتۍ چھِ اَتھ منٛز رَلاوٕنۍ تَمِکۍ۔ تَمہِ پَتہٕ تھاوُن بیٚیہِ یہِ مَس تیار کٔرِتھ فرٛجَس منٛز کینٛہہ کال، تُہۍ ہیٚکِو اَتھ منٛز ٹھوٗل اَکھ تہِ رَلٲوِتھ۔ ییٚتٮ۪ن چھُ مےٚ آب نیوٗمُت، ییٚلہِ اَتھ تھوڑا گرٛٮ۪کھ کھسہِ، اَتھ منٛز ترٛاوو أسۍ صاف کٔرمٕژ پالک۔ اَتھ چھِ اَکھ ژھَٹھ دِنۍ اَتھ منٛز، اَتھ چھِ وَنان انگریٖزی پٲٹھۍ بلانچ کَرُن، اَمہِ سۭتۍ چھِ یہِ وَیوُن گژھان۔ بس اَکٕے ژھَٹھ چھِ دِنۍ اَتھ منٛز اَکھ، اَتھ چھِنہٕ زیادٕ گرٛٮ۪کہٕ دِنہِ کینٛہہ۔ أڑۍ چھِ وَنان اَمِکۍ نیوٗٹرٛیٖنٹٕس مۄکلن، مگر اَکہِ گرٛیٚکہِ سۭتۍ گژھِ نہٕ یہِ کینٛہہ۔ تَمہِ پَتہٕ کَڑون پالک، تھاوون اَصٕل پٲٹھۍ چیٖرِتھ۔ تیٖل نِمون یَپٲرۍ تایہِ منٛز تہٕ اَتھ منٛز تَلو یِم کُفتہٕ۔ مےٚ چھِ لۄکٹی لۄکٹی کُفتہٕ بَنٲومٕتۍ، تُہۍ ہیٚکِو پنٛنہِ مُطٲبِق یِہُنٛد سایز ایڈجسٹ کٔرِتھ۔ سٲری کُفتہٕ ترٛاوو ترٛامہِ منٛز تہٕ تَلوکھ اَصٕل پٲٹھۍ، ییٖتِس کالَس یِم وۄزُل گژھن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَصٕل برٛاوُن کَلَر گوٚو یِمَن، یِم تھاوو وۄنۍ أسۍ کٔڑِتھ۔ یِہوٚے تیٖل نِمون پرٛیشرَس منٛز کَمٕے ہَن، تَتھ منٛز رَلاوو أسۍ اَکھ گَنٛڈٕ۔ اگر تۄہہِ پرٛان چھُو گَرِ، تُہۍ ہیٚکِو سُہ تہِ اِستعمال کٔرِتھ۔ یہِ چھُ بَغار خٲطرٕ اَسہِ کوٚرمُت، گَنٛڈٕ اَتھ منٛز ترٛوومُت سارنٕے گۄڈٕ۔ پوٚتُس ترٛاوون پالک، تُہۍ ہیٚکِو پالک اَمہِ منٛز کٔڑِتھ ییٚلہِ چیٖرِتھ، تَمہِ پَتہٕ ہیٚکِو تُہۍ مٔنٛڈِس پٮ۪ٹھ یہِ تھوڑا سا دٔگِتھ تہٕ یا ہیٚکِو سیوٚد تہِ رَلٲوِتھ۔ نِچَل رَلاوو اَکھ یا زٕ، تھوڑا سا دالچیٖن رَس تہٕ رۄنٛگ، پنٛنہِ مُطٲبِق ہیٚکِو تُہۍ مصالہٕ ایڈجسٹ کٔرِتھ۔ آبہٕ قطرٕ ترٛاوو اَتھ منٛز وۄزُل مرژٕوانٛگن چمچہٕ اَکھ۔ گۄڈٕ دِموس وۄزُل مرژٕوانٛگنَس سۭتۍ اَصٕل پٲٹھۍ تٔلیُن، تَمہِ پَتہٕ رَلاوو بیٚیہِ آبہٕ ہَن، ترٛاوو اَتھ منٛز رُہَن گَریُک یُس دٔگِتھ چھُ تھوٚومُت اَسہِ، لیٚدٕر چمچہٕ، بٲدیان تہٕ بیٚیہِ شونٛٹھ۔ یِمَن مصالَن سۭتۍ دِمو بیٚیہِ تھوڑا تٔلیُن پالکہِ۔ تَمہِ پَتہٕ رَلاوو کٔسوٗرۍ میٖتھۍ، یہِ چھُ ضروٗری آسان پالکہِ منٛز، اَمہِ سۭتۍ چھُ پالکہِ واریاہ بہتریٖن مَزٕ گژھان۔ ییٚلہِ اَصٕل پٲٹھۍ پالک یی تَلنہٕ، اَتھ منٛز ترٛاوو أسۍ یِم لۄکٕٹۍ کُفتہٕ یِم بَنٲوِتھ اَسہِ تھٲومٕتۍ اَسہِ۔ اَکھ زٕ تٔلِنۍ دِمو أتھۍ سۭتۍ، تَمہِ پَتہٕ رَلاوو آب اَتھ۔ آب چھُ تیوٗتاہ رَلاوُن، یوٗتاہ تۄہہِ باسیو کہِ پالکہِ پٮ۪ٹھ تھوڑا کھوٚت تہٕ پالک تہِ گژھِ اَتھ منٛز تیار تہٕ کُفتہٕ تہِ سٮ۪نن۔ ییٚتٮ۪ن کوٚر اَسہِ ڈَکھنہٕ یَلہٕ تہٕ پالک کُفتہٕ گٔے تیار۔ اُمید چھِ تُہۍ بَنٲیِو ضروٗری ریسِپی، بیٚیہِ کٔرۍزیو سارنٕے سۭتۍ شِیر۔